اے، کارڈ رکھا؟ اے، کارڈ رکھا؟ تو شاید آو ژٔلۍ۔ ژوٚلو؟ خۄدایا رحم، یہِ ہاے گوٚو پُلیٖس۔ تو یہِ ہا گوٚو برٛشٹی اکھ۔ تو برٛشٹی اکھ تہٕ نِیو، یہِ ہا گوٚو STF۔ اَتھ تو کانٛہہ تہِ بَلاے۔ پیٚیو ترٛٹھ، مےٚ کَپٲرۍ چھُ کَلہٕ کوٚڑمُت؟ تو ژےٚ چھُے دامنہٕ کِنۍ کَلہٕ درٛامُت۔ تو مےٚ چھِ پَرگٔلۍ گٔمٕتۍ پھِرنَس۔ تھاو وۄنۍ کھٮ۪و کَتھ۔ کیٛاہ کرو، ہاں؟ او، تۄہہِ چھوا پتہ؟ سلام علیکم، کوٚت سا؟ وعلیکم سلام۔ کوٚت سا؟ بہٕ ہسا درٛاس ڈیوٹی۔ ژٕ کتہِ اوسُکھ کتہِ؟ نو، ژےٚ چھُے ٹوٚنٛگرا۔ ہے، یہِ گٔیا نوکری، بہٕ ہسا اوسُس وارِ ژوٗر دِنۍ۔ ہاں؟ مےٚ باسان، یہِ چھُ ونان ٲکھتھٕے۔ او، ٲکھتھٕے چھُس ونان، سِلیٹ مار۔ کیٛاہ سِلیٹ مار؟ کیٛاہ تۄہہِ وَنان؟ ہو، بار بار دی بہٕ، بار بار دی بہٕ، بار بار دی بہٕ۔ مین ؤرسز وایلڈ بناو۔ او، دب زٕ ژھٕنِو، وۄنۍ گوٚو بار بار۔ او رُسلا، یہِ کیٛاہ چھُ یپٲرۍ وَسان؟ یہِ تہٕ یہِ ہا چھے ماز پَلگ، یہِ ہا لَگی ژیٹہٕ ہاکَس سۭتۍ گَرِ۔ او سرٛان کٔرۍ زِ ہا، یہِ کیٛاہ چھُ یورٕ وَسان؟ ژےٚ چھُے لیٚدرِ کُنہِ۔ ژےٚ کیٛاہ گوٚو اَتھِ؟ مےٚ کَریٛاو نہٕ پٔتمہِ تھٔج کَتھ سرٛان، ژےٚ چھُے نہٕ پَیی۔ اَدٕ کَمٕے کال چھُ گوٚمُت کَرنَس۔ پوٚت کالہِ آبرو چھُ ہُنٛدُر مےٚ ہا آسہِ ہا کوٚرمُت۔ اچھا، ژےٚ چھِ تٔنٮ۪ر پھیران۔ تو مےٚ چھے گرٛین لگان زن۔ لگان آسہِ، لگان آسہِ۔ قہر گرٛین۔ محمدیو، وٕچھ میانہِ کِتابہِ کیٛاہ چھے ناو ہٲیِتھ، چانہِ چھو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گوٚبریا، یۄس مےٚ راتھ تھایے گِنتی یاد کَرٕنۍ، کٔرمٕژ چھَتھا؟ اَہَن حظ۔ وۄتھ تھوٚد گژھ کھڑا۔ بوزناو اُردو پٲٹھۍ مےٚ گِنتی۔ اِکائی، دہائی، بھائی، بہن، باپ، بیٹا، بیٹی۔ موج تہِ أنۍزِہَن واتہِ۔ بیٚیہِ کانہٕ کھٮ۪مہو۔ وٕچھِو، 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 برونٛٹھ کُن تو۔ وٕچھِ۔ تھوٚد، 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 تھوٚد۔ خبر مےٚ ٲس سۄ سۄے أنۍمٕژ۔ یہِ کیٛاہ چھُ ژےٚ اَتھَس کیٛاہ؟ اَہَن حظ، کِتاب۔ یہِ تُہۍ زونوٕ تۄہہِ کِتاب، یہِ حظ چھے موج، یہِ چھُ عزت، بوٗزتھا؟ اَہَن حظ۔ تو، یہِ کیٛاہ چھُ اَتھَس کیٛاہ؟ أمۍ سٕنٛز موج، أمۍ سٕنٛز ماجہِ ہُنٛد عزت۔ أمۍ سُنٛد گوٚو پھلوے، پھلوے کٔرمو میٛٲنۍ پروردگارن۔ تو، ژٕ چھُکھ صُبحٲے یِوان یہِ بۄہڑِ کھٮ۪تھ نٲلۍ ترٛٲیِتھ تھَو، بوٗزتھا؟ Sir, good afternoon. سرن کھیوٚو تٔلِتھ ہوٗن۔ آ، وَن سا جانو، کلاسَس منٛز آس 5 مِنٹ لَگن مےٚ زیادٕ سے زیادٕ یِوان، بہٕ ووتُس اوٗرۍ۔ تُل سا۔ کیٛاہ سا جِگر؟ ٹھیٖک چھُوا؟ کالہٕ کَریاوٕ وٹساپ میسیج، تۄہہِ کوٚروٕ نہٕ اورٕ رِپلاے کینٛہہ۔ کالہٕ اوسُس بہٕ ہور لٔگِتھ بدلٕے کارَس تہٕ ژےٚ چھے پَیی تَتہِ اوس پنٛگہٕ تھوڑا۔ بیٚیہِ وَن تہٕ مےٚ، اورٕ چھِ تَتہٕ پٔترَن لٔگمٕتۍ سٲری، بوٗزتھا؟ کٲنٛسی چھُنہٕ کَمپٕلیٖٹ گوٚمُت گرٛیمَر۔ ہے، تۄہہِ بوٗزتھا؟ مےٚ چھِنہٕ، مےٚ تہِ نَے گوٚوُے وٕنۍ۔ بہٕ چھُس دَپان، تَمہِ پَتہٕ تہِ تُہۍ وٲتۍزیو پَگہٕے پٮ۪ٹھ سون ٹیوٗشَن پَرنہِ، ییٚتہِ نہٕ اورٕ یورٕ گٔژھِو کانٛہہ، نہ حظ، کیٛازِ نہ۔ سُپرِنٹنڈنٹ چھُو تَتہِ یُہُس میون، یُس نہٕ مےٚ نِش آو پَرنہِ، سُہ فیل۔ یہِ پھٲلٲیزیو اورٕ تہِ خبر، بوٗزتھا؟ اَہَن حظ۔ اَہَن حظ۔ باقٕے ٹٮ۪نشَن بٔرۍزیو نہٕ، ییٚتہِ پَرنہٕ سۭتۍ کیٛاہ گژھِوٕ تُہۍ؟ تُہۍ کَرناوو بہٕ پیٚٹھی پاس، پَتہٕ کیٛاہ رَٹہِ سُہ تہٕ سُہ گٔے میٛٲنۍ کٲم، بوٗزتھا؟ کیٛاہ حظ؟ کینٛہہ نہ حظ چھُ۔ وۄنۍ کر ژٕ کٲم، مےٚ چھُ نیرُن اوٗرۍ، ژےٚ چھے پَیی مےٚ کوٚت چھُ گژھُن۔ ژٕ بیٚہہ ییٚتی، اگر اورٕ سر ور آوُے کانٛہہ، دٔپۍزٮ۪س، نہ حظ، سُہ گوٚو باتھ روٗم۔ اَے لگے ؤنِتھ، بہٕ نیرے، ہاں؟ نیٖرِو۔ بِہِو، بِہِو۔ ہو، بہٕ ناو یِمَے نہٕ۔ پَکہٕ ژھۄپہٕ کٔرِتھ، شوقَے اوسُے مہرازَے بَنووُکھ، وۄنۍ کَتھ چھُکھ منٛدچھان؟ تو گژھ حظ ژٕے میٛانہِ بدلہٕ۔ پَکھ یَپٲرۍ، وٕچھ مےٚ چھُ گۄڈٕ پھٮ۪رَن، مےٚ چھُ گۄڈٕ پھرٛٹھ ییٚمہِ کُے۔ تُہۍ ما نِیِو مےٚ سرٛان کرنہِ؟ تو گوٚوُے کیٛاہ؟ یہِ چھُ مہرازَس عزت آسان پٮ۪ٹھ کَن پَکُن۔ نو کیٛاہ یہِ عزت تُل نیٖرِتھ۔ تو، لوٚت لوٚت پَکھ تو، تو زَنان پَکھ تیز، زَنانو چھانہٕ، یہِ نہ سہل کَتھ، ژھٕن تھپھ یَلہٕ۔ دستارو ژَلی نیٖرِتھ مےٚ دستار باسان۔ ژَلہِ، یہِ تہِ زَن بَنوو ژےٚ سُہ گُجر تَمہِ ہُمیُک میلہٕ۔ پَکو۔ تو ژےٚ بوٗزتھو؟ کیٛاہ ہو؟ بَلاے کُلفی وٲلۍ سُنٛد پانہٕ ہو گوٚو۔ اَدٕ وۄنۍ کیٛاہ کَرو؟ پَکہٕ اَنناوو ٹوٹھ کٔرِتھ، بوٚٹھ کٔرِتھ، زَر دِتھ۔ اَدٕ ٹھیٖک چھُ، پَکھ۔ بوٚٹھ کھور اَکھ نِمو تہٕ ژَلو۔ یہِ حظ چھُے تٔمۍ نوٚوُے اوٚنمُت۔ گرمہٕ بلاے چھَس نو، کیٛاہ اَدٕ کیٛاہ، گوٚوس؟ تہٕ کر آیس کرٛیٖما اکھ آرڈر اَتہِ۔ کۄس بساٹا کروٕ آرڈر؟ بساٹا ترٛٹھ ژھٕنِو، کساٹا ہو۔ تو مےٚ دوٚپ تَتھ چھِ وَنان بساٹا۔ کر کساٹا چھِ تَتھ وَنان۔ تو۔ وٕچھوٕ تۄہہِ سون یہِ ویٖڈیو، اگر پسنٛد آوٕ، لایک کٔرِو، شیئر کٔرِو، کمنٹ کٔرِو، تہٕ بیٚیہِ نیٖزیو نہٕ یہِ زیادٕ سیٖریَس کینٛہہ۔ سۭتۍ سۭتۍ کٔرِو سبسکرائب سٲنۍ چینل۔ کشمیری راؤنڈرز۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔